السلام علیکم students, class 8th, subject social and political life, topic judiciary. Dispute resolution, judicial review, upholding the law and enforcing fundamental rights. یِم زَن اَسہِ راتھ یِم ترٛےٚ پویِنٛٹٕس ؤنۍ، آز کَرو أسۍ یِمَن ترٛٮ۪ن پویِنٛٹَن پٮ۪ٹھ کَتھ۔ گۄڈٕنٮ۪تھ چھُ ڈِسپیوٗٹ resolution. The judicial system provides a mechanism for resolving disputes between citizens and the government, between two states and between the center and state government. یِم زَن ڈِسپیوٗٹ ریزولوٗشنٕز آسان چھِ، یُس زَن سون یہِ عدالتی نظام چھُ، أمۍ چھُ اَسہِ سُہ طریٖقہ کار دیُتمُت، یَتھ منٛز أسۍ پَنٕنۍ سٲری یِم زَن مسٲیِل چھِ، سٲری یِم زَن چیٖز چھِ، تِم ہٮ۪کوکھ حل کٔرِتھ۔ تِمَن ہُنٛد حل اگر اَسہِ دۄن ریاستَن یا دۄن شہرِیَن درمیان کانٛہہ مسلہٕ آسہِ، تَمیُک حل، یا شہرِیَن تہٕ گورمٮ۪نٛٹَس درمیان یُس زَن مسلہٕ آسہِ، یا دۄن سٹیٹَن درمیان مسلہٕ آسہِ، یا سینٹرَس تہٕ سٹیٹَس درمیان، سٹیٹ گورمٮ۪نٛٹَس درمیان کانٛہہ مسلہٕ آسہِ، یِم حل کرنہٕ خٲطرٕ۔ اَتھ چھِ مثال، سٹیٹَن دۄن ہُنٛد یُس زَن مسلہٕ آسان چھُ، کاوری چھُ دٔریاو اَکھ، اَمہِ کِس آبَس پٮ۪ٹھ چھِ دۄن ریاستَن پانہٕ ؤنۍ لڑٲے چلان، کیرلا تہٕ بیٚیہِ تامِل ناڈوَس۔ یہِ مسلہٕ چھُ سب جوٗڈِس۔ سب جوٗڈِس گوٚو، یہِ چھُ عدالتَس منٛز۔ دوٚیِم چھُ جُڈِشَل رِوِو۔ جُڈِشَل رِوِو کیٛاہ گوٚو؟ As the final interpreter of the constitution, the judiciary has the power to strike down particular laws passed by the parliament if it believes that these are a violation of the basic structure of constitution. Judicial review کر چھُ گژھان؟ یعنی ییٚمہِ ساتہٕ وٕچھان چھِ یِم، یہِ قانوٗن چھا بنیومُت ایکارڈنگ ٹُو کانسٹیوٗشن کِنہٕ کِہیٖنۍ نہٕ، تَمہِ ساتہٕ چھُ جُڈِشَل رِوِو گژھان تَتھ چیٖز۔ اگر کانٛہہ قانوٗن پاس کوٚر پارلِمٮ۪نٛٹَن، عدالتَس باسیو یا کٲنٛسہِ اِنسانَس باسیو، ہے، یہِ نہ سا چھُنہٕ آیٖن مُطابِق کِہیٖنۍ، تِم چھِ ہٮ۪کان تَمہِ ساتہٕ اَمیُک جُڈِشَل رِوِو حٲصِل کٔرِتھ عدالتَس منٛز۔ یعنی تِم چھِ عدالتَس منٛز اَتھ چیلینج کران، تہٕ عدالتٕچ کٲم چھِ آسان پَتہٕ تِم وٕچھَن، یُس یہِ قانوٗن چھُ، یُس زَن یہِ روٗل پاس گوٚو، یُس زَن یہِ لا پاس گوٚو، یُس زَن یہِ قانوٗن پاس گوٚو پارلِمٮ۪نٛٹَس منٛز، اما یہِ ما سا چھُ وایلیشَن؟ اگر تِمَن باسہِ، یہِ ہسا چھُ وایلیشَن کران کَمِچ؟ یُس زَن بیسِک سٹرکچَر چھُ ٲیٖنُک، یُس زَن بُنیٲدی ڈھانچہٕ چھُ ٲیٖنُک، اگر تَتھ باسہِ یِمَن، یہِ ہسا چھُ وایلیشَن کران، تیٚلہِ کیٛاہ ہٮ۪کَن تِم تَمہِ ساتہٕ؟ تَمہِ ساتہٕ ہیٚکہِ اَتھ قونوٗنَس عدالت منسوٗخ کٔرِتھ، یا سُہ سوزِ گورمٮ۪نٛٹَس، اَتھ منٛز کٔرِو سا ترمیٖم، اَتھ منٛز کٔرِو سا ترمیٖم، یہِ کٔرِو سا نَیہِ طریٖقہٕ پاس، سُہ دِیہِ تَمہِ خٲطرٕ گایِڈ لاین۔ ترٛیٚیِم چھُ upholding the laws and enforcing fundamental rights. وۄنۍ یۄس زَن ترٛیٚیِم کٲم عدالتٕچ چھِ، سۄ کیٛاہ چھِ؟ سۄ چھِ upholding the laws and enforcing fundamental rights، یعنی قانوٗنٕچ بالادستی، بیٚیہِ یِم زَن بُنیٲدی حقوٗق چھِ اِنسان سٕنٛدۍ، تِمَن ہٕنٛز حفاظت کَرٕنۍ۔ Every citizen of India can approach the Supreme Court or the High Court if they believe that their fundamental rights have been violated. اگر باسہِ کُنہِ ساتَن باسہِ، کٲنٛسہِ اِنسانَس ہِندُستانَس منٛز، ہے، میٛانٮ۪ن بُنیٲدی حقوٗقَن ہِنٛز ہسا چھِ خلاف ورزی گژھان، سُہ ہیٚکہِ تَمہِ ساتہٕ عدالتَس منٛز گٔژھِتھ، سُہ ہیٚکہِ یِم زَن تٕہٕنٛدۍ یِم بُنیٲدی حقوٗق چھِ، تِم ہیٚکہِ سُہ عدالتَن منٛز حٲصِل کٔرِتھ، یا سُہ ہیٚکہِ گورمٮ۪نٛٹَس رُکٲیِتھ اَمہِ نِش زِ تٕہٕنٛدۍ یِم زَن بُنیٲدی حقوٗق چھِ، تِم نَسا گژھن نہٕ پامال گژھٕنۍ کِہیٖنۍ۔ یُس زَن آرٹِکَل 21 چھُ کانسٹیوٗشَن آف اِنڈیا، اَتھ منٛز چھُ ہٲیِتھ سِٹیٖزَنٕز فنڈَمٮ۪نٛٹَل رایٹٕس۔ اَتھ منٛز چھُ رایٹ ٹُو لایف تہِ، اَتھ منٛز چھُ رایٹ ٹُو لایف تہِ، اَتھ منٛز چھُ رایٹ ٹُو ہٮ۪لٕتھ تہِ، اَتھ منٛز چھُ رایٹ ٹُو ہٮ۪لٕتھ تہِ۔ یہِ اَسہِ نِش چھِ مِثال، یۄس زَن پٔچھِم بنٛگال کھیت مزدوٗر سمیٖتھی یۄس چھِ، تِمو اوس کیس کوٚرمُت کَتھ؟ سٹیٹ آف ویسٹ بنگالس 1996 منٛز۔ 1996 منٛز اوس یِمو کیس کوٚرمُت، تہٕ یُس کیس یِمو زیوٗن، اَتھ منٛز آو یۄس زَن ویسٹ بنگال گورمٮ۪نٛٹ ٲس، تِمن پیوٚو کمپنسیشن دیُن، کمپنسیشن دیُن۔ بیٚیہِ پیوٚو تِمن تیار کَرُن، یِم ہسا یِم اَتھ زٔمیٖنَس پٮ۪ٹھ یِم زَن مٔزوٗرۍ کران چھِ، تِمن ہسا پَزِ تِمن دیُن کیٛاہ؟ اگر تِم بٮ۪مار پٮ۪ن، تِمن پَزِ تِمن ٹرٛیٖٹمٮ۪نٛٹ خٲطرٕ کمپنسیشن دیُن۔